نماز پرن والیا، روزٕ تھاون والیا، تلاوت کرن والیا، درس بوزن والیا، درس دِنہٕ والیا۔ فرماوان چھِ، ادع إلى سبيل ربك بالحكمة۔ ژٕ چھُکھ داعی، ژےٚ چھے دعوت دِنۍ حکمت سان۔ ژٕ چھُکھ مسلمان، ژےٚ چھُے پنُن کردار ہاوُن، حکیمانہٕ کردار۔ ژٕ چھُکھ ڈاکٹر، ژےٚ چھُے علاج کرُن بٮ۪مارن۔ اگر بٮ۪مارس ژٕ گوکھ متنفر کران، بٮ۪مار یی نہٕ دُبارٕ ژےٚ نِش زانٛہہ۔ تِتھ پٲٹھۍ وٕچھزٮ۪س نبض، تِتھ پٲٹھۍ کٔرزٮ۪س علاج۔ یہِ گژھِ چون نبض وٕچھنہٕ پتٕے نٮ۪صٕف بلُن چٲنِس کلنِکس اندر۔ مگر ہاے یۄس اُمت ڈاکٹر، یہِ چھِ پیٚمٕژ پانہٕ بٮ۪مار۔ یہِ کیٛاہ علاج کرِ بٮ۪مارس؟ أمِس نِش چھِ گژھنہٕ پتہٕ بٮ۪مار پٮ۪وان وارٕ بٮ۪مار۔